لكي ندعو إلى الله، لننشر الخير في الكون الذي حار، ونرسل العطر من نوجوانو، ماجن کٔرۍزیو قدر، ماجن ٲسۍزیو نہٕ روب کران۔ یورٕ گژھکھ ماجہِ ؤنۍزِ، موجی مےٚ دِزِ معٲفی۔ یِہوٚے گٔے عمل کرٕنۍ۔ دَپے موجی، آز کڑ تہٕ یِم زنٛگہٕ نٮ۪بر، بہٕ دِمے اَتھ مُٹھ۔ پتہٕ آسکھ 4 رٮ۪تھ 40 دۄہ دِتھ یِوان پتہٕ، موجی بیٚیہِ ژٕ یوکُن، آزے رَنَے بَتہٕ بہٕ۔ سُہ آسہِ دَپان، یہِ کیٛاہ چھِ رَنان؟ گَنٛڈٕ زٕلان زٕلان آسہِ تٔمِس اوٚش وَسان، موج چھِ وٕچھان۔ أتی چھِ اوٚش تہِ وَسان ماجہِ۔ أتی چھَس أنٛدری أنٛدری وَنان، گژھ بہٕ پۄترا، میٛانہِ وَڑِ ہٕنٛدۍ رُم لٔگۍ نَے۔ اگر یہِ دُعا لوٚگُے نا، ستھ پُر چھِ کھٮ۪نَے بَتہٕ۔ فرمووُکھ، ترٛےٚ دُعا چھِ تِم، یِم عرشِ مجیدس ڈائریکٹ چھِ گژھان، تَتھ چھَنہٕ کٕہٕنۍ رُکاوَٹ۔ اَکھ گوٚو عٲدِل بادشاہ سُنٛد دُعا، بیٚیہِ گوٚو مظلوٗم سُنٛد دُعا، بیٚیہِ گوٚو ماجہِ ہُنٛد دُعا، مٲلِس ماجہِ ہُنٛد دُعا اولادَن ہٕنٛدِ خٲطرٕ۔ لہذا نوجوانو، ماجن کٔرۍزیو قدر زوٗن۔